اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو گوٚبرو۔ کلاس چھُ آز فٔسٹ، سیکنڈ، سبجیکٹ چھُ کشمیری، ڈیٹ چھُ 29/8/2020۔ ٹاپک چھُ گرٛنٛد، یعنی گرٛنٛد کرو أسۍ آز گوٚبرو اَکہِ پٮ۪ٹھ 20 تامَتھ۔ اَمہِ پَتہٕ کرو پَتہٕ برٛونٛہہ کُن برٛونٛہہ کُن۔ وارٕ تھٲیزیو تُہۍ پوٗرٕ خیال۔ یہِ چھُ بالکل سہل گرٛنٛد چھُ، یعنی یِتھ پٲٹھۍ گِنتی چھِ أسۍ کران اَکہِ پٮ۪ٹھ 100 تامَتھ، 1 سے لے کر 100 تک، یا انگریزی پٲٹھۍ چھِ آسان۔ یِتھَے پٲٹھۍ چھُ مثال کے طور پر کٲشِر پٲٹھۍ تہِ گرٛنٛد، اَتھ چھِ وَنان کٲشِر پٲٹھۍ گرٛنٛد۔ بوٗزِو، اَکھ، زٕ، وارٕ تھٲیزیو خیال، ترٛےٚ، ژور، پانٛژھ، شےٚ۔ یِتھ پٲٹھۍ بہٕ لیکھان، یِتھَے پٲٹھۍ چھُ لیکھُن، سَتھ، ٲٹھ، نَو، 10، 11، 12، 13، 14، ژ، و، د، دال، الف، ہے، 14، 15، یِتھَے پٲٹھۍ چھُ ہیٚچھو کَرُن، 16، 17، 18، 19 تہٕ 20۔ سمجھ چھُوا یِوان؟ بیٚیہِ پَرٕ بہٕ اَکہِ لَٹہِ۔ اَکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ، سَتھ، ٲٹھ، نَو، 10، 11، 12، 13، 14، 15، 16، 17، 18، 19 تہٕ 20۔ پوٗرٕ تھٲیِو ذہنَس منٛز، بیٚیہِ لیکھزیو پنٛنہِ نوٹ بُکہِ، کٔرۍزیو نوٹ۔ اِنشاءاللہ، اِنشاءاللہ، خۄدا کَریو کامیاب، تُہۍ تھٲیِو۔